عائشہ فرماوان، ییٚلہِ مرض الوفات اوس، ییٚلہِ سرِ مبارکس کوٚرُن تکلیف، دٔج گٔنڈِتھ آو مسجد نبویس کُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تپھ کھوٚت، فیور کھوٚت، بخار کھوٚت۔ رسول اکرم صلی اللہ علیہ وسلم تیُتھ کھوٚت بخار۔ مسجد نبویس کُن لٔنِکھ نہٕ پنٕنۍ قدمِ مبارک کینٛہہ، جسمِ مبارک گوٚو کمزور۔ امہِ دۄہ ٲس وٲرۍ عائشہ رضی اللہ تعالیٰ عنہس۔ جسمِ مبارک ییٚلہِ کمزور گوٚو، سارے ماجہِ یِم امہِ ساتہٕ آسہٕ زِندٕ، یِم انٮ۪کھ بُلٲیِتھ۔ اے اُمت چو ماجو، جسمِ مبارک گوٚو کمزور، حق تلفی ما گژھِ، تُہُنٛد چھُ ما اجازت؟ وۄنۍ گُزارا یِم ٲخری دۄہ حجرے عائشہ اندر۔ اجازت چھُ ما؟ اجازت دیُت ساروی ماجو۔ فرماوان ییٚلہِ تکلیف بڑیو، تکلیف بڑیو۔ فرمووُکھ، تل سا میون جگر أنِہُن بُلٲیِتھ فاطمہ رضی اللہ تعالیٰ۔ ییٚلہِ فاطمہ بُلٲیِتھ أنِکھ، عائشہ فرماوان، دپان، ییٚلہِ فاطمہ رضی اللہ تعالیٰ عنہا چھِ پکان، اسہِ چھُ گژھان کھنجہِ وٲنِجہِ، اسہِ چھِ گژھان کھنجہِ وٲنِجہِ، سون کرٛٮ۪نہٕ ماز چھُ زن تہِ پھٹنس یِوان۔ کیازِ فاطمہ چھِ تِتھے پٲٹھۍ تُلان پنٕنۍ قدمِ مبارک، فاطمہ چھِ تِتھے پٲٹھۍ گراے، فاطمہ چھِ تِتھے پٲٹھۍ ادا، یِتھ پٲٹھۍ ادا ٲس محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرا، بیٚنہِ گُزرے، بٲے گُزرے، وۄنۍ چھِ یِم ژٕے یوت۔ وۄنۍ چھِ یِم، وَل سا گوٚبُر میون، نزدیٖک أنۍ بُلٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دٔچھنِس گوشے مقدسس اندر چھِس کینٛہہ تھاوان۔ حضرت فاطمہ رضی اللہ تعالیٰ عنہا ییٚلہِ دٔچھنِس کنس منٛز بوزان فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، اتہِ چھِ گژھان چیخ و پکار، یہِ چھِ ودان، یہِ چھَنہٕ ٹھٔٹھی پٮ۪وان۔ ییٚلہِ أمۍ زیادٕ لوگ ودُن، ابا جان، مول، بیٚیہِ ییٚلہِ ابا جان آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ تہِ چھِ زیادٕ اٹریکشن آسان کورِ سۭتۍ۔ مےٚ چھِ لۄکٕٹ کوٗر، تۄہہِ تہِ چھو کورِ، اللہ تعالیٰ تھٲینکھ سارنٕے سلامت۔ ییٚلہِ کورِ کُن نظر چھِ پٮ۪وان، ہنٛگہٕ منٛگہٕ چھِ دِلس گژھان کیٛاہ تام تراوٹ، ہنٛگہٕ منٛگہٕ چھِ دِلس گژھان تراوٹ۔ فاطمہ رضی اللہ تعالیٰ عنہا چھَنہٕ ژھۄپَے کران۔ بیٚیہِ أنِکھ بُلٲیِتھ کھوورِس گوشے مبارکس منٛز، ؤنِس بیٚیہِ شش رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ مختصر ونان۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر انتقال، امہِ پتہٕ پرٛژھُکھ فاطمہ۔ فرموس، ہے گوٚبرا، ییٚمہِ ساتہٕ دٔچھنِس گوشے مبارکس اندر شش آیہِ وننہٕ، ژٕ پیٚیکھ نہٕ ٹھٔٹھی، ژٕ چھکھ چیخ و پکار کران پیش۔ ییٚلہِ بیٚیِس گوشے مبارکس اندر کینٛہہ تام آو وننہٕ، ژٕ گٔیکھ ہنا تبسم کران۔ یہِ کیٛاہ؟ فرمونکھ، ییٚلہِ گۄڈٕنیتھ گوشے مبارکس اندر شش ونیم، فرموم، گوٚبرو، جُدٲیی ہُنٛد وقت ووت۔ گوٚبر میون، جُدٲیی ہُنٛد وقت ووت، ژٕ تہِ کٔرمکھ رۄبس حوالہٕ۔ ژٕ تہِ کٔرمکھ رۄبس حوالہٕ۔ بہٕ چھَس نہٕ ٹھٔٹھی پٮ۪وان۔ مےٚ چھُنہٕ اوٚشی رُکان۔ نزدیٖک أنِس بیٚیِس گوشے مبارکس اندر چھِم فرماوان، مسا کر میانہِ گوٚبرا ژٕ غم، اہلِ بیتو اندر رلایی ژےٚ گۄڈٕنیتھ مےٚ سۭتۍ پروردگار۔ اہلِ بیتو منٛز کُس رلہِ گۄڈٕنیتھ؟ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ یہِ ٲس کۭژ؟ زِٹھ کۄس ٲس؟ زینب رضی اللہ تعالیٰ عنہا۔ أمِس تہِ کیٛاہ شرفا، أمِس تہِ فرمووُکھ، افضل بناتی، میانیو کوریو منٛز چھو افضل کوٗر مےٚ زینب رضی اللہ عنہا۔ ییٚمہِ لحاظ یوٗت مصیبت میانہِ خٲطرٕ کوٚر برداشت زینب رضی اللہ عنہا، تیوٗتاہ کوٚر نہٕ کٲنٛسہِ کورِ برداشت۔ یِہوٚے چھِ سۄ کوٗر ییٚمِس میانہِ موٗجوٗب آو حمل تہِ گِراونہٕ۔ ییٚمِس میانہِ موٗجوٗب آو حمل تہِ گِراونہٕ اہلِ بیتو منٛز۔ ییٚمِس نکاح اوس کرنہٕ آمُت۔ کٔمِس سۭتۍ؟ ابو العاصس سۭتۍ۔ ییٚمہِ یہِ پتُن ایمان۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ ہجرت کٔر، زینب رضی اللہ عنہا چھِ مکس اندر۔ أمۍ ووٚن پننِس خاوندس، مےٚ تہِ چھِ یژھان دِل، بہٕ تہِ کرٕ ہا ملاقات پننِس ابا جان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، بہٕ دِمے ژےٚ سوارِ ہُنٛد انتظام، بہٕ دِمے ژےٚ کھٮ۪ن چٮ۪نُک انتظام، بہٕ دِمے ژےٚ دینار، بہٕ دِمے ژےٚ درہم، بہٕ دِمے ژےٚ پروٹیکشن، مگر بہٕ ہٮ۪کہٕ نہٕ مکہٕ ترٲوِتھ۔ أمۍ اوس نہٕ وۄنۍ ایمان اوٚنمُت۔ سوارِ ہُنٛد کوٚرُن انتظام، دینار دِتِن، درہم دِتِن، باقٕے چیٖز دِتِن، سوارِ پٮ۪ٹھ گٔے سوار زینب رضی اللہ عنہا۔ وۄنۍ چھِ مدیٖنس نکھے۔ کٲفرن، مکۃ المکرمس نکھے۔ کٲفرن دشمنن پیٚیہِ نظر۔ یِمو بوٗز ہجرت ہیٚژ کرٕنۍ زینب رضی اللہ تعالیٰ عنہا۔ ابو جہل تہِ آو۔ یہِ چھُ اکساوان۔ ہے، یہِ ہسا چھو زنہِ مۄہنیو، ہے، یہِ چھو مستورات، اگر یہِ گٔیوٕ، پنٕنۍ شُرۍ تہِ نیرنیو، مکس اندر روزِوٕ نہٕ کٕہٕنۍ، یہِ رُکٲیِوہُن۔ یہِ چھُ جوش دِوان، یہِ چھُ جوش دِوان۔ یِمو کوٚر گیراو۔ زینب چھِ ونان یِمن، تۄہہِ چھِ میٲنِس ابا جانس سۭتۍ لڑٲے، مےٚ سۭتۍ کیٛاہ؟ بہٕ چھَس صنفِ نازُک، بہٕ چھَس صنفِ نازُک، مےٚ سۭتۍ کیٛاہ دٔلیٖلا؟ یِم ہیٚتِن ہٹٕنۍ، مگر بیٚیہِ چھُ ابو جہل اُکساوان۔ ہتا یہِ ما ترٛٲیِہُن، اگر یہِ گٔے تہٕ تیٚلہِ روزِ نہٕ مکس اندر کٕہٕنۍ۔ دۄن ہُنٛد ناو چھُ آمُت، أکۍ سُنٛد وَنہٕ بہٕ۔ حبار بن اسود چھُ آمُت اکھ، أمِس دیُت جوش زیادٕ پہمتھ، پنٕنۍ أمۍ بے عقلٲدی، پننہِ أمۍ کمزوری، أمۍ تُل نیزٕ یا تیٖر تہٕ أمۍ لوے سوارِ۔ سوارِ پٮ۪ٹھ آیہِ بۄن لاینہٕ زینب رضی اللہ تعالیٰ عنہا۔ یہِ ٲس گۄبہِ کھۄر، أمِس گوٚو مِس کریج، أمِس گوٚو حمل ضایع۔ خوٗن چھُ جٲری، سٲری چھِ تماش وٕچھان۔ بنو امیہ والٮ۪ن لٔج خبر، یو کوٗر ہا چھِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، أمۍ سٕے آو حمل گراونہٕ۔ بنو امیہ وٲلۍ آیہِ، یِمو کوٚر بیچ بچاو تہٕ نِیَکھ واپس پننِس خاوندس نِش، ابوالعاص بن ربیعس نِش۔ ابوالعاصن کٔر پنٕنۍ بیٚنہِ مقرر، تٔمِس اوس ناو ہند۔ دوٚپنس، ژٕ کر نظر گُزر وٕنکیٚنس پیش زینب رضی اللہ تعالیٰ عنہاس۔ مسلمانو، فون اوس نہٕ، لینڈ لاین اوس نہٕ، بیٚیہِ کانٛہہ چیٖز اوس نہٕ۔ خبر کر ٲس شش محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ شش ؤژھ، کورِ مول محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو کوٚر زید بن حارثہ روان، بیٚیہِ دِژ یَس پنٕنۍ وٲج سۭتۍ، انگوٗٹھی مبارک سۭتۍ۔ فرمو، ژوٗرِ ژوٗرِ گژھ زینب رضی اللہ تعالیٰ عنہ پننِس ابا جان محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ خبر تٔمِس کُم حال آسہِ۔ پننہِ کورِ ہٕنٛدِ وجہ چھُ غمگیٖن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اعلان کوٚر۔ فرمووُکھ، ہے، ییٚتٮ۪س یِم دشمن پیٚین، یِمو میانہِ کورِ یہِ حال کوٚر، گۄڈٕنیُک حُکم دیُتُتھ، ییٚتٮ۪س پیٚین تتٮ۪س زٲلۍ زیوکھ۔ زٲلۍ زیوکھ۔ سۭتی پیٚو یاد، زالُن چھُنہٕ اَسہِ اختیار۔ فرمووُکھ، نہ، زالُن چھُنہٕ اَسہِ اختیار۔ البتہ ییٚتٮ۪س پیٚین یِم ظٲلِم، تتٮ۪س کٔرۍزیوکھ قتل۔ حُکم چھُ کران محمد رسول اللہ صلی اللہ علیہ۔ مگر اتھ کیٛاہ کرو؟ تقدیرس کیٛاہ کرو؟ رب سٕنٛدِس یژھنس کیٛاہ کرو؟ حبار چھُنہٕ یِونٕے توٚتام، یوٚتام فتح مکہ تہِ دیُت پروردگارن۔ یہِ چھُنہٕ نظرے یِوان توٚتام۔ ییٚلہِ فتح مکہ گوٚو، ییٚلہِ اعلان گوٚو زبٲنِ نبوت، انتم الطلقاء لا تثریب علیکم الیوم، گٔژھِو یِمو اَسہِ سۭتۍ کیٛاہ کوٚر تہٕ کیٛاہ نہٕ کوٚر، سارنٕے چھُ معٲفی دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاتح بٔنِتھ۔ تیٚلہِ سا أزِکۍ فاتح کٔرِن پننِس پانس احتساب، پتہٕ وٕچھن۔ اگر کورِ سۭتۍ آسہِ یہِ کرنہٕ آمُت۔ حبار تہِ آو، ییٚلہِ بوٗزُن عام اعلان کوٚر معٲفی ہُنٛد محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم آو، ییٚلہِ عام معٲفی کوٚر، عام اعلان کوٚر معٲفی ہُنٛد، حبار تہِ آو۔ آو؟ دوٚپُن، مےٚ چھُ از پرٛزناوان یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، تُہۍ کم گٔے؟ دوٚپُن، بٕے چھُس بدقسمت، ییٚمۍ کورِ واتنوو تکلیف تُہنٛزِ یا رسول اللہ صلی اللہ علیہ۔ فرموس، اسہِ کوٚر اعلان، اسہِ دیُت معٲفی ہُنٛد پیغام، اسہِ ووٚن، من دخل دار ابی سفیان فہو آمن، یُس ابو سفیان سٕنٛدِس گرس اندر تہِ گوٚو دٲخل، تٔمِس تہِ دیُت امن محمد رسول اللہ۔ گژھ ژےٚ تہِ کوٚرُے معاف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔